اہلِ علم چھِ تمام نعمتن ہٕنٛدۍ قدردان۔ رب العالمین سٕنٛز کۭژاہ نعمتہٕ چھِ ان گِنت، بے شمار۔ اسہِ کیٛاہ چھُ وننہٕ آمُت؟ پرٛٮ۪تھ کُنہِ نعمتس بٔنۍزیو قدردان۔ آب تہِ چھو رب العالمین سٕنٛز نعمت۔ کۭژاہ بٔڑ نعمت۔ سورۃ الواقعہ چھُ کھولان۔ رب فرماوان، "افرأيتم الماء الذي تشربون"۔ آب استعمال کرن والیو، پنٕنۍ تریش ہمراون والیو، وضو کرن والیو، غسل کرن والیو، "افرأيتم الماء الذي تشربون"۔ کیٛاہ تۄہہِ چھا وٕچھُن تگان اتھ آبس کُن یُس تُہۍ چٮ۪وان چھِو؟ "أأنتم أنزلتموه من المزن أم نحن المنزلون"۔ یہِ آب چھا ہنگہٕ منگے؟ یہِ کٔمۍ سوٗزُے یہِ آب؟ رب فرماوان، اوٚبرٕ منٛز چھُسا بہٕ بارش برساوان، کِنہٕ ژٕ چھُکھ بارش برساوان، کِنہٕ بیٚیہِ کانٛہہ چھُ یہِ بارش برساوان وول؟ وَن سا، یہِ بارش کرا مےٚ نٲزِل کِنہٕ بیٚیہِ کانٛہہ چھُ نٲزِل کرن وول؟ رب فرماوان، یہِ چھُس بہٕ نٲزِل کرن وول۔ "لو نشاء جعلناه أجاجا فلولا تشكرون"۔ ہرگاہ یہِ آب بناوہاے بہٕ کڑوا ٹیوٚٹھ، مےٚ اوسا کانٛہہ پرٛژھن وول؟ پرٛژھن وول اوسا؟ یہِ آب بنووُے مےٚ میوٗٹھ، یہِ آب بنووُے مےٚ سٮ۪ٹھاہ رُت چانہِ خٲطرٕ، ژےٚ کیٛازِ نہٕ تگان شُکر گُزٲری کرٕنۍ؟ وَلہٕ بوز، یہِ گوٚو سورہ واقعہ، آیت نمبر 68، 69 تہٕ 70 پرٕنۍ یورٕ گٔژھِتھ۔ سورہ مومنون کھولُن، آیت نمبر 18 پرٕنۍ۔ رب فرمان، "وأنزلنا من السماء ماء بقدر"۔ بٕے رب چھُس سُہ یُس آسمان پٮ۪ٹھ چھُ بارش نٲزِل کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ آسمان پٮ۪ٹھ چھُس بہٕ آب سوزان، مگر بقدر، لفظ سمجھو، بقدر، اندازٕ مطابق، مخصوص تعدادس اندر، مقرر تعدادس اندر۔ اگر یہِ زیادٕ گژھِ، تیٚلہِ چھُ یِوان سہلاب۔ اگر یہِ کم گژھِ، تیٚلہِ چھِ گژھان قحط سٲلی۔ نہ چھُ امیُک زیادٕ صحیح، نہ چھُ امیُک۔ سمجھو قرآن مجید کٮ۪ن الفاظن۔ "وأنزلنا من السماء ماء بقدر"۔ بٕے رب چھُس یُس آسمان پٮ۪ٹھ چھُ آب برساوان، مگر اندازٕ مطابق، یا رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ ضروٗرت انسٲنیتس، تیوٗتاہ چھِ ژےٚ سوزان۔ "فأسكناه في الأرض"۔ رب فرماوان، امہِ پتہٕ چھِ سن سٹور کران، جمع کران۔ کتھ منٛز؟ زٔمیٖنس اندر۔ کِتھ پٲٹھۍ چھِ ٹینکر لٲگمٕتۍ، یہِ چھُ رب زانان۔ ندین ہٕنٛدِس صوٗرتس منٛز، نالٮ۪ن ہٕنٛدِس صوٗرتس منٛز، چشمن ہٕنٛدِس صوٗرتس منٛز، دریاو کِس صوٗرتس اندر۔ رب فرماوان، مےٚ چھِ تھامتہٕ یتھ ٹینکر لٲگِتھ۔ یہِ آب چھُ گژھان جمع کتہِ؟ زٔمیٖنس اندر۔ "وَإِنَّا عَلَى ذَهَابٍ بِهِ لَقَادِرُونَ"۔ بیٚیہِ چھُس بٕے یہِ آب واپس نِنہٕ وول، برساون وول تہِ بٕے، جمع کرن وول تہِ بٕے، واپس نِنہٕ وول تہِ بٕے۔ ترٛےٚ کتھٕ۔ آب سوزن وول تہِ بٕے، آب دُنیاہس منٛز جمع کرن وول تہِ بٕے، آب واپس نِنس پٮ۪ٹھ قۄدرت تھاون وول تہِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ تیوٗت ضروٗری یہِ آب۔ گوٚبرۍ میٲنۍ تھاوان یاد، نہ اوس آسمان، نہ اوس زٔمیٖن، نہ اوس انسان، نہ ٲسۍ چرندٕ، نہ ٲسۍ پرندٕ، نہ ٲسۍ نباتات، نہ ٲسۍ جمادات، نہ اوس دُنیا بناونہٕ آمُت، نہ اوس آسمان پٲدٕ کرنہٕ آمُت، مگر رب العالمینن اوس امہِ برونٛہٕے کوٚرمُت آب پٲدٕ۔ امہِ برونٛہٕے کوٚرمُت۔ دلیل، مسلم، کتاب القدر، عبداللہ بن عمرو ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرمان، كتب الله مقادير الخلائق، مخلوقاتن ہُنٛد تقدیر لیوٚکھ پروردگارن، قبل أن يخلق السماوات والأرض، آسمان بناونہٕ برونٛٹھ، زمین بناونہٕ، ب50,000 سنة، 50,000 ؤری۔ آسمان تہٕ زمین بناونہٕ برونٛٹھ مخلوقاتن ہُنٛد تقدیر لیوٚکھمُت ربن 50,000 ؤری۔ امہِ پتہٕ قال وعرشه على الماء، آبس پٮ۪ٹھ۔ علمی نقطہٕ تھٲیزیو یاد۔ کیٛاہ ٲس؟ اللہ تعالیٰ سُنٛد عرش کتھ پٮ۪ٹھ اوس؟ از کتہِ چھُ رب سُنٛد عرش؟ ستن آسمانن پٮ۪ٹھ کنۍ، سدرۃ المنتہس برونٛٹھ۔ اللہ تعالیٰ ہن چھُ مسخر کوٚرمُت تہِ سورُے تُہنٛدِ خٲطرٕ، یہِ آسمانن اندر تہٕ یہِ زمیٖنن اندر۔ کینٛہہ چیٖز چھُوہکھ پننِس قابوٗہس اندر رٹان، کینٛژن چیٖزن پٮ۪ٹھ چھُو نہٕ قابوٗ، مگر یِم بے قابوٗ مخلوقات تہِ، تِم تہِ تُہنٛدِ نفع خٲطرٕ تھٲومٕتۍ اللہ تعالیٰ ہن آیتن۔ آسمانٕکۍ مخلوقات، زمیٖنٕکۍ مخلوقات، یِمن سارنٕے ہُنٛد نفع چھُ تۄہہِ انسٲنیتس واتناوان ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ وَأَسْبَغَ عَلَيْكُمْ نِعَمَهُ ظَاهِرَةً وَبَاطِنَةً۔ اے میانیو بندو، مےٚ چھِمو تِم نعمتہٕ کرِمٕژ عطا، یِم کینٛہہ چھِوکھ وٕچھِتھ ہٮ۪کان، کینٛہہ چھِوکھ نہٕ وٕچھِتھ ہٮ۪کان، کینٛہہ چھِوکھ محسوٗس ہٮ۪کان کٔرِتھ، کینٛہہ چھِوکھ نہٕ محسوٗس ہٮ۪کان کٔرِتھ، مگر بے شمار نعمتہٕ تھایوٕ قدمے قدمس پٮ۪ٹھ جٲری و سٲری پروردگارن۔ رب فرماوان، یِم سارے نعمتہٕ وٕچھنہٕ باوجوٗد، یِم سارے نعمتہٕ لبنہٕ باوجوٗد، یِم سٲری احسانات حٲصِل کرنہٕ باوجوٗد، ول بہٕ ونے انسان سٕنٛز خصلت تہٕ جہالت یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس انسانس نہ گٔے یِم نعمتہٕ لبنہٕ پتہٕ معرفت رب حٲصِل، نتہٕ گوٚژھ شُکر گُزٲری کرٕنۍ در دربارِ حضرت رحمان جل شانہ۔ تیٚلہِ کیٛاہ کوٚرُن؟ وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ یُس یہِ انسان چھُ، واریاہ انسان، بلکہ کثرت سان انسانن ہٕنٛز، وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ، یِم اللہ تعالیٰ سٕنٛدِس بارس منٛز چھِ جھگڑٕ آلوٗد بنان، یِم نہٕ رب سٕنٛز کتھ تہٕ وتھ ماننہٕ تہٕ اپناونہٕ خٲطرٕ چھِ تیار گژھان، یِمن نہٕ کتھ فکرِ تارنہٕ پتہٕ تہِ چھِ ذہنس اندر یِوان اللہ تعالیٰ سٕنٛدۍ انعامات، اللہ تعالیٰ سٕنٛدۍ احسانات۔ یِم چھِ جھگڑٕ کران، یِم چھِ معصیت کران، یِم چھِ ملحد بنان، یِم چھِ مشرک بنان، یِم چھِ نافرمان بنان، یِم چھِ ناشکر گُزار بنان، یِم چھِ بے ایمان بنان، یِم چھِ بد اخلاق بنان، یِم چھِ معصیتٕکۍ شکار گژھان۔ یا رسول اللہ صلی اللہ علیہ وسلم، کھٮ۪وان رب سُنٛد رزق، پکان رب سٕنٛدِ دِتمٕتہِ طاقتہٕ سۭتۍ، وٕچھان رب سٕنٛدِ دِتمٕتہِ نعمتہٕ سۭتۍ، بوزان دِتمٕتہِ رب سٕنٛدِ طاقتہٕ سۭتۍ، سونٛچان رب العالمین سٕنٛدِ دِل دِنہٕ سۭتۍ، مگر امہِ باوجوٗد چھُکھ نہٕ شُکرٕے تگان در دربارِ حضرت اللہ۔ ترٛےٚ چیٖز کٔرۍ ربن بیان، ییٚمہِ ذٔریعہٕ انسان ہیٚکہِ ہے معرفت حٲصِل کٔرِتھ، علم حٲصِل کٔرِتھ، زان حٲصِل کٔرِتھ، اللہ تعالیٰ سُنٛد شُکر گُزار بٔنِتھ۔ گۄڈٕنِچ کتھ، یہِ کرِ ہے جد و جہد، یہِ کرِ ہے کائناتس پٮ۪ٹھ غور و تدبر، أمِس یی ہے لوژمٕژن چشمن گاش۔ بقولِ کسے، وفي كل شيء له آية تدل على أنه واحد۔ اگر کائناتس پٮ۪ٹھ غور کرکھ، یہِ چھُ ونان عربی شٲعر، وفي كل شيء له آية، پرٛٮ۪تھ کُنہِ چیٖزس اندر چھے رب العالمین سٕنٛدۍ آیات، نشٲنی، تدل على أنه واحد، پرٛٮ۪تھ کانٛہہ چیٖز چھُے دلالت کران مےٚ یہِ حیت دِنہٕ وول ذاتِ پاکِ حضرت اللہ۔ فارسی شٲعرن تہِ ونیاوُے، ہر گیاہے کہ میں از زمیں روید، کہ وحدہ لا شریک اللہ میں گوید۔ یۄس تہِ گاسہٕ کٔٹ اتھ زٔمیٖن اندر چھِ کلہٕ کڑان، یہِ گاسہٕ کٔٹ چھے ونان میون سبزہ زار لبن والیا، میٲنۍ شکل و صورت لبن والیا۔ یہِ شکل و صورت چھے نہٕ مےٚ پنُن کمال، یہِ سبزہ زٲری چھے نہٕ مےٚ پنُن کمال، یہِ ہیئت تہٕ کیفیت چھُے مےٚ دِنہٕ وول پروردگار۔ اوے ییٚلہِ تہجد نمازِ خٲطرٕ اوس قدمِ مبارک کران پیش محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھُے بستر مبارک پٮ۪ٹھ ٲسۍ تشریف مبارک تُلان، سورہ آل عمرانٕکۍ پٔتِم آیات ٲسۍ کران تلاوت۔ تُہۍ تہِ تھٲیِو تِم یاد مسلمانو، پننٮ۪ن اولادن کٔرِو یاد، پننٮ۪ن کورٮ۪ن، پننٮ۪ن گرِکٮ۪ن کٔرِو یاد۔ فرماوان ٲسۍ، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ پروردگار، بہٕ ووٚتھسٕے چانہِ حُکمہٕ راتھ کیُتھ تھوٚد تہجد نماز ادا کرنہٕ خٲطرٕ، مگر بہٕ چھُسے پران یِم آیات، إن في خلق السماوات والأرض، بے شک آسمان چہِ پٲدٕ کرنس اندر، زمین پٲدٕ کرنس اندر، آسمان کِس تخلیقس اندر، زمین کِس تخلیقس اندر، واختلاف الليل والنهار، دۄہلہِ ہُنٛد نظام تہٕ روتلہِ ہُنٛد نظام وٕچھنہٕ پتہٕ، لآيات لأولي الألباب۔ آسمانس کُن نظر تراونہٕ پتہٕ تہِ یِہے کتھ یِوان سمجھ، زمینس کُن نظر تراونہٕ پتہٕ تہِ یِہے کتھ یِوان سمجھ، دۄہلہِ ہُنٛد گاش وٕچھنہٕ پتہٕ تہِ یِہے کتھ یِوان سمجھ، روتلہِ ہٕنٛز انہِ گٔٹ وٕچھنہٕ پتہٕ تہِ یِہے کتھ یِوان سمجھ۔ لآيات لأولي الألباب۔ یِم چھِ قۄدرتٕچ نِشٲنی رۄبہٕ سٕنٛز، مگر کمن ہٕنٛدِ خٲطرٕ؟ یِم عقل و دانا، یِم عقل مند تہٕ دانا، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم باضمیٖر، یِم انٹلیکچوئل، یِم فطین، یِم پٔزۍ پٲٹھۍ چالاک، تِمنٕے چھےٚ یِمن آیاتن نِش تگان نِشٲنی حٲصِل کرٕنۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کیٛاہ کران؟ الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ ییٚلہِ یِمن یہِ سمجھ یِوان، یِم چھِ کھڑا ٲسِتھ تہِ تٔمۍ سُنٛدُے تھٮ۪کان، پتھر بِہِتھ تہِ تٔمۍ سُنٛدُے تھٮ۪کان، لرِ ٲسِتھ تہِ تٔمۍ سٕنٛزٕے کبریٲیی بیان کران، شۄنٛگِتھ تہِ تٔمۍ سٕنٛزٕے کبریٲیی بیان کران، پتہٕ کران اعتراف، ربنا ما خلقت هذا باطلا۔ رۄبا، ژےٚ چھُتھ نہٕ کانٛہہ چیٖز کوٚرمُت فضوٗل پٲدٕ۔ کٲشِر کیٛاہ وَنان؟ بے فضوٗل، غلط لفظ، بے فضوٗل گژھِ نہٕ وَنُن۔ پروردگار، ژےٚ چھُتھ نہٕ کانٛہہ چیٖز کوٚرمُت عبث پٲدٕ، رایگاں پٲدٕ، ضایع پٲدٕ، یوں ہی پٲدٕ، فضوٗل پٲدٕ۔ پرٛٮ۪تھ کُنہِ چیٖزس اندر چھِ چٲنۍ نِشٲنی۔ أسۍ کیٛاہ چھِ منٛگان؟ ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ ژٕ چھُکھ پاک تہٕ منزہ، مگر بہٕ تہجدس وۄتھن وول چھُسی تہجد وِزِ کران زارہ پار۔ فقنا عذاب النار۔ اسہِ دِزِ نجات از نارِ، اسہِ دِزِ نجات از نارِ جہنم۔ کٲشِر پٲٹھۍ ووٚنُس مولوی صٲبن، اے دل بہر سو کر نظر، لا الہ الا اللہ۔ تلہ مت بوز تہٕ أکۍ سُنٛد بیٚیہِ سُنٛد، تلہ مت گژھ تہٕ اورٕ یورٕ، ژٕ کیٛاہ کرکھ؟ اے دل بہر سو کر نظر، لا الہ الا اللہ۔ انوارِ وحدت جلوہ گر، لا الہ الا اللہ۔ تعصبٕچ عٲنکھ کڑکھ نٮ۪بر، عصبیتٕچ عٲنکھ کڑکھ نٮ۪بر، جماعت پرستی ہٕنٛز عٲنکھ کڑکھ نٮ۪بر، پنُن پان دِکھ سٮ۪ٹھاہ زیادٕ سالڈ، مستحکم، مضبوٗط، انصاف پسند پیش کٔرِتھ۔ ژےٚ یی ژۄپٲرۍ نظرِ آیات تہٕ نِشٲنی کٔمۍ سٕنٛز؟ ذاتِ پاکِ حضرتِ اللہ۔ انوارِ وحدت جلوہ گر، لا الہ الا اللہ۔ کتھ کتھ چیٖزس؟ اندر گُلن ہم بلبلن، ہار تارن سنبلن۔ پوشن کُن دِ نظرا، جانورن کُن دِ نظرا، پرندن کُن دِ نظرا، چرندن کُن دِ نظرا، نباتاتن کُن دِ نظرا، جماداتن کُن دِ نظرا، کُلٮ۪ن تہٕ کتٮ۪ن کُن دِ نظرا۔ یتھ کائناتس یپٲرۍ پھیرکھ تہٕ تپٲرۍ۔ اندر گُلن ہم بلبلن، ہار تارن سنبلن، وردِ زباں شام و سحر، لا الہ الا اللہ۔ ژٕ جذبہٕ آسن شۄنٛگِتھ، جانور آسن تسبیح کران بیان، ژےٚ تہٕ مےٚ نہٕ یِوان سمجھ۔ تِم دپن صبح پھوٚل، یہِ صبح دِنہٕ وول ذاتِ پاکِ حضرت اللہ۔ اندر گُلن ہم بلبلن ہار تارن سنبلن، وردِ زباں شام و سحر لا الہ الا اللہ۔ یِمنٕے یوتا کن تھو ستارن کیٛاہ ونن وصفِ پاکِ ذوالمنن۔ شمس و قمر ارض و سما لا الہ الا اللہ۔ ژےٚ تہٕ مےٚ کیٛاہ ونان؟ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرت یِوان۔ دپان چھِ، ژٕ چھُکھا وُنہِ انہِ گٹہِ منٛز؟ ہتا 60 وُہریا، ژےٚ تٔرٕے نا وُنہِ کتھ فِکرِ؟ ہتا 40 وُہریا، ژےٚ تٔرٕے نا وُنہِ کتھ فِکرِ؟ ہتا رِٹایَر گٔمتیا، ژےٚ تٔرٕے نا وُنہِ کتھ فِکرِ؟ ہتا شُرٮ۪ن ہٕنٛدۍ شُرۍ لبن والیا، وُنہِ تہِ تٔرٕے نا کتھ فِکرِ؟ ہتا بی ٹیک کرن والیا، بی بی اے کرن والیا، ایم بی اے کرن والیا، ایم اے کرن والیا، ایم کام کرن والیا، وُنہِ تہِ تٔرٕے نا کتھ فِکرِ؟ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرت یِوان۔ مگر جٲہِل چھُ روزان بے خبر، لا الہ الا اللہ۔ جٲہِل چھُ روزان بے خبر، لا الہ الا اللہ۔ جٲہِل ونی صفر ژاو۔ کیٛاہ؟ محرم مۄکلیو، صفر ژاو، یہِ دپی کٕن مہٕ دِ، یہِ دپی خاندر مہٕ کر۔ مگر ژٕ ؤنۍزٮ۪س حدیث رسول صلی اللہ علیہ وسلم، بخاری کتاب الطب، لا عدوى ولا طيرة ولا هامة ولا صفر۔ ژور چیٖز۔ لا عدوى، بٮ۪مٲرۍ نہٕ لاران، بٮ۪مٲرۍ چھَنہٕ لاران، نمبر 1۔ ولا طيرة، نحوست نہٕ کُنہِ چیٖزس منٛز، نحوست نہٕ کُنہِ چیٖزس منٛز۔ بلبل چھُ فانگان۔ کیٛاہ سا؟ صُبحٲے چھُ جانور فانگان، برٛٲر پیٚیہِ بٕتھِ، ہوٗن پیٚو بٕتھِ، زنان پیٚیہِ بٕتھِ، نحوست نہٕ کینٛہہ۔ غلط۔ فرمووُکھ، بدشگوٗنی نیٖزیو نہٕ کینٛہہ۔ ولا هامة، یہِ تہٕ یہِ راتہٕ مۄنٛگُل پیٚیہِ بٕتھِ تہٕ دۄہ نیرِ پٔنٛدۍ، دَپہِ ہا، افسوٗس، کینٛہہ تام چھُ بنن وول۔ راتہٕ مۄنٛگُل چھُ فانگان، نہ ٲسۍ راتہٕ مۄنٛگلس کھوژان، نہ ٲسۍ کھوژان بۄموارِ، نہ ٲسۍ کھوژان ترٛیٚیمِس، نہ ٲسۍ کھوژان 13ہٲیمِس، نہ ٲسۍ دپان صفر چھُ منحوٗس، نہ ٲسۍ دپان محرمس منٛز لگہِ نہٕ کٕن دیُن، نہ ٲسۍ دپان نو نیترن چھُنہٕ دۄن عیٖزن درمیان خاندر۔ سٲرٕے بدشگوٗنی، سٲرٕے اللہ تعالیٰ سٕنٛز نافرمٲنی، اتھ آوٕے منع کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولا صفر، یُتھ نہٕ صفر زانہِ ہن منحوٗس۔ اللہ تعالیٰ ہن چھُ یہِ رٮ۪تھ بنوومُت چانہِ تہٕ میانہِ فٲیدٕ خٲطرٕ، نفع خٲطرٕ۔ گۄڈٕنیُک چیٖز، غور تدبرس ٲسۍ کٲم ہٮ۪وان، یِمن لوسمٕژن چشمن انی گاش ذاتِ پاکِ حضرت اللہ۔ آیت کۄس چھِ؟ سورہ لقمانٕچ، وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ۔ واریاہ لُکھ چھِ رۄبس سۭتۍ جھگڑٕ کران علمہٕ بغٲر، تِم نہٕ غور و تدبرس کٲم ہٮ۪وان۔ گٔیاو اکھ، وَلَا هُدًى، نہ چھِ کٲنٛسہِ ہدایت یافتس کُن رجوع کران۔ زانن وول یُس آسہِ ہے، تٔمِس ونہِ ہے، مےٚ حظ بوٗزمُت یِتھ پٲٹھۍ وُنیُک تام، پوٚز چھا؟ یہِ چھُنہٕ زانن والٮ۪ن کُن رجوع کران۔ یہِ دپان مٲلۍ چھُ ووٚنمُت، یہِ دپان پیٖرن چھُ ووٚنمُت، یہِ دپان درویشن چھُ ووٚنمُت، یہِ دپان 200 ؤری آیہِ یی کران، 300 ؤری آیہِ یی کران۔ سٲنِس خاندانس اندر چھُے نہٕ یِوان گۄڈے ذی قعدہس پٮ۪ٹھ ماز کھٮ۪نہٕ۔ کیازِ اسلام آبادس چھُ وُنہِ وہم، چھُنا؟ گۄڈے ذی قعدس پٮ۪ٹھ ڈاے دۄہ برونٛٹھ، ڈاے دۄہ پتہٕ اگر کھیوٚو، نار لگہِ۔ انا للہ و انا الیہ۔ أسۍ آیہِ وُمبرِ یی کران غلط، غلط۔ اگر نہٕ پانس کتھ تٔرمٕژ فکرِ، ولا هُدًى، ہدایت یافتن کُن کٔرِو رجوع۔ اگر نہٕ ہدایت یافتن کُن رجوع کوٚروٕ، تیٚلہِ روٗزِو انہِ گٹہِ اندر۔ یہِ ووٚن نہٕ مےٚ، یہِ ووٚن رۄبن، فاسألوا اہل الذکر ان کنتم لا تعلمون۔ زانن والٮ۪ن کُن ٲسۍزیو مسٲیلن متعلق کیٛاہ کران؟ رجوع۔ مگر افسوسُک مقام چھُ، آز چھُ مولوی واز پران، دپان أسۍ چھِ تراوان عوام کِس عدالتس منٛز، عوام کرِ پانے فٲصلہٕ کیٛاہ چھُ حق تہٕ کیٛاہ چھُ۔ عوامس چھا تیٖژاہ صلٲحیت سُہ کرِ فٲصلہٕ کیٛاہ چھُ حق تہٕ کیٛاہ چھُ غلط؟ یہِ چھُ رۄبن آسان دِژمٕژ گاش، ڈیپتھ، گہرٲیی کمن؟ اہلِ علمن۔ عوامس منٛز چھُنہٕ مسلہٕ پرکھاوُن، یہِ کُن زیادٕ تہٕ تُکنُے۔ ارے بھائی، یہاں پہ یہ جمہوری طرز عمل چلنے والا، یہاں پہ دلیل کام کرنے والی ہے، یہاں پہ سند کام کرنے والی ہے، یہاں پہ قرآن چلنے والا ہے، یہاں پہ حدیث چلنے والا ہے، یہاں پہ منہج سلف الصالح کا طریقہ ہونا چاہیے۔ یہاں پہ یہ نہیں چلے گا، اتنے لوگ اس کے ساتھ ہیں، اتنے لوگ اس کے ساتھ ہیں۔ وۄنۍ کرو مسجد منٛز کیٛاہ؟ مردم شمٲری، مردم شمٲری کروا؟ وۄنۍ کرو مسجد اندر کیٛاہ؟ ووٹنگ۔ یہِ کُن زیادٕ تُکنُے۔ اگر دوٚپُکھ زیادو یہِ چھُ کرُن تہٕ یی کرو، اگر دوٚپُکھ زیادو یہِ چھُ کرُن تہٕ کرہون، چلے گا؟ چلیا؟ نہ۔ فاسألوا أهل الذكر إن كنتم، اہلِ علمن کُن ٲسۍزیو رجوع کران۔ یہِ تِم قرآن سنت منٛز دِن، منہج سلف منٛز دِن، تی گژھِ رٹُن۔ گٔے زٕ ذٔریعہٕ۔ ترٛیٚیِم، ولا كتاب منير، کتاب گژھِ پرٕنۍ، یۄس نوٗر واجِنۍ کتاب، یۄس گاش دِنہٕ واجِنۍ کتاب، ییٚمِس أچھن چھُ گاش ضروٗرت، ییٚمِس دِلچٮ۪ن أچھن چھُ گاش ضروٗرت، تٔمِس کیٛاہ چھِ پرٕنۍ؟ نورانی کتاب، نورانی پیغام، یُس نورانی پیغام ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سۭتۍ ترن فکرِ اللہ تعالیٰ سٕنٛدۍ آیات تہٕ نشٲنی۔ عام انسانس، اکھ گوٚو اجہل، اکھ گوٚو اجہل، بیٛاکھ گوٚو جہلِ مرکب۔ یاد تھٲوزیو، اکھ گوٚو جہل، جہل گوٚو نہ زانُن۔ جہل کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ گٔے جہالت۔ جہالت کتھ چھِ ونان؟ ییٚمۍ نہٕ زونمُت آسہِ۔ بیٛاکھ گوٚو جہلِ مرکب، ییٚمِس نہٕ پتہٕے، مگر تٔمِس چھِ وِشفُل تھنکنگ، بہٕ چھُس زانن وول۔ ییٚمِس نہٕ پتہٕے، سُہ دپان، بٕے چھُس زانن وول۔ یہِ گوٚو جہلِ مرکب۔ وٕنکیٚس چھُ دُنیاہس منٛز جہلٕے یوت نہٕ کینٛہہ، جہلِ مرکب۔ یِمن نہٕ قرآنِ مجیدُک گۄڈٕنیُک سوٗرٕ تہِ پتہ، تِم تہِ چھِ پنُن پان سمجھان، بہٕ چھُس عالم، بہٕ چھُس زانن وول۔ یِمن نہٕ پتہٕے اصوٗلِ قرآن کیٛاہ گوٚو، اصوٗلِ حدیث کیٛاہ گوٚو، اصوٗلِ فقہ کیٛاہ گوٚو، یِمن نہٕ تفسیٖر پتہ، یِمن نہٕ لغہ پتہ، یِمن نہٕ حدیث پتہ، یِمن نہٕ ترجم پتہ، یِمن نہٕ نادرہ پتہ، یِمن نہٕ تجوید پتہ، یِمن نہٕ قواعد پتہ، یِمن نہٕ ضوابط پتہ، یِمن نہٕ اصوٗل پتہ، تِم تہِ دپان، أسۍ چھِ زانن وٲلۍ۔ ارے بھائی، یہ نہیں چلے گا۔ اللہ تعالیٰ چھُ فرماوان، تُہۍ کٔرِو کتابِ مبینس کُن رجوع، تُہۍ کٔرِو اہلِ علمن کُن رجوع، تِم سمجھاونو رب العالمین کٔمِس چھِ ونان، رب العالمین سٕنٛز معرفت کیٛاہ گٔے، رب العالمین سٕنٛدۍ احسانات کۭتیاہ چھِ، نعمژٕ کۭژاہ چھِ۔ از کرٕ بہٕ أکِس نعمتس متعلق تذکر، تتھ چھِ ونان آبٕچ نعمت۔ آب یۄس رۄبہٕ سٕنٛز نعمت چھِ، امچی تذکر کرٕ بہٕ از تۄہہِ برونٛہہ کنہِ۔ اہلِ علم چھِ تمام نعمتن ہٕنٛدۍ قدردان۔ رب العالمین سٕنٛز کۭژاہ نعمتہٕ چھِ ان گِنت، بے شمار۔ اسہِ کیٛاہ چھُ وننہٕ آمُت؟ پرٛٮ۪تھ کُنہِ نعمتس بٔنۍزیو قدردان۔ آب تہِ چھو رب العالمین سٕنٛز نعمت۔ کۭژاہ بٔڑ نعمت۔ سورة الواقعہ چھُ کھولُن۔ رب فرماوان، أفرأيتم الماء الذي تشربون۔ آب استعمال کرن والیو، پنٕنۍ تریش ہمراون والیو، وضو کرن والیو، غسل کرن والیو، أفرأيتم الماء الذي تشربون۔ کیٛاہ تۄہہِ چھُنا وٕچھُن تگان اتھ آبس کُن یُس تُہۍ چٮ۪وان چھِو؟ أأنتم أنزلتموه من المزن أم نحن المنزلون۔ یہِ آب چھا ہنگہٕ منگے؟ یہِ کٔمۍ سوٗزُے یہِ آب؟ رب فرماوان، اوٚبرٕ منٛز چھُسا بہٕ بٲرِش برساوان، کِنہٕ ژٕ چھُکھ بٲرِش برساوان، کِنہٕ بیٚیہِ کانٛہہ چھُ یہِ بٲرِش برساوان وول؟ وَن سا، یہِ بٲرِش کرا مےٚ نٲزِل کِنہٕ بیٚیہِ کانٛہہ چھُ نٲزِل کرن وول؟ رب فرماوان، یہِ چھُس بہٕ نٲزِل کرن وول۔ لو نشاء جعلناه أجاجا فلولا تشكرون۔ ہرگاہ یہِ آب بناوہاے بہٕ کڑوا ٹیوٚٹھ، مےٚ اوسا کانٛہہ پرٛژھن وول؟ پرٛژھن وول اوسا؟ یہِ آب بنووُے مےٚ میوٗٹھ، یہِ آب بنووُے مےٚ سٮ۪ٹھاہ رُت چانہِ خٲطرٕ، ژےٚ کیٛازِ نہٕ تگان شُکر گُزٲری کرٕنۍ؟ وَلہٕ بوز، یہِ گوٚو سورہ واقعہ، آیت نمبر 68۔ 79 پرٕنۍ یورٕ گٔژھِتھ۔ سورہ مومنون کھولُن، آیت نمبر 18 پرٕنۍ۔ رۄب فرمان، وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً بِقَدَرٍ۔ بٕے رۄب چھُس سُہ یُس آسمان پٮ۪ٹھ چھُ بارش نٲزِل کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ آسمان پٮ۪ٹھ چھُس بہٕ آب سوزان، مگر بِقدر، لفظس سمجھو، بِقدر، اندازٕ مطابق، مخصوص تعدادس اندر، مقرر تعدادس اندر۔ اگر یہِ زیادٕ گژھِ، تیٚلہِ چھُ یِوان سہلاب۔ اگر یہِ کم گژھِ، تیٚلہِ چھِ گژھان قحط سٲلی۔ نہ چھُ امیُک زیادٕ صحیح، نہ چھُ امیُک۔ سمجھو قرآن مجید کٮ۪ن الفاظن۔ وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً بِقَدَرٍ۔ بٕے رۄب چھُس یُس آسمان پٮ۪ٹھ چھُ آب برساوان، مگر اندازٕ مطابق، یا رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ ضروٗرت انسٲنیتس، تیوٗتاہ چھِسکھ سوزان۔ فَأَسْكَنَّاهُ فِي الْأَرْضِ۔ رۄب فرماوان، امہِ پتہٕ چھِسن سٹور کران، جمع کران۔ کتھ منٛز؟ زٔمیٖنس اندر۔ کِتھ پٲٹھۍ چھِ ٹینکر لٲگمٕتۍ، یہِ چھُ رۄب زانان۔ ندین ہٕنٛدِس صوٗرتس منٛز، نالٮ۪ن ہٕنٛدِس صوٗرتس منٛز، چشمن ہٕنٛدِس صوٗرتس منٛز، دریاو کِس صوٗرتس اندر۔ رۄب فرماوان، مےٚ چھِ تھامتہٕ یتھ ٹینکر لٲگِتھ۔ یہِ آب چھُ گژھان جمع کتہِ؟ زٔمیٖنس اندر۔ وَإِنَّا عَلَى ذَهَابٍ بِهِ لَقَادِرُونَ۔ بیٚیہِ چھُس بٕے یہِ آب واپس نِنہٕ وول، برساون وول تہِ بٕے، جمع کرن وول تہِ بٕے، واپس نِنہٕ وول تہِ بٕے۔ ترٛےٚ کتھٕ۔ آب سوزن وول تہِ بٕے، آب دُنیاہس منٛز جمع کرن وول تہِ بٕے، آب واپس نِنس پٮ۪ٹھ قۄدرت تھاون وول تہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ تیوٗت ضروٗری یہِ آب۔ گوٚبرۍ میٲنۍ تھاوان یاد، نہ اوس آسمان، نہ اوس زٔمیٖن، نہ اوس انسان، نہ ٲسۍ چرندٕ، نہ ٲسۍ پرندٕ، نہ ٲسۍ نباتات، نہ ٲسۍ جمادات، نہ اوس دُنیا بناونہٕ آمُت، نہ اوس آسمان پٲدٕ کرنہٕ آمُت، مگر رب العالمینن اوس امہِ برونٛہٕے کوٚرمُت آب پٲدٕ۔ امہِ برونٛہٕے کوٚرمُت۔ دلیل، مسلم کتاب القدر، عبداللہ بن عمرو ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرمان، كتب الله مقادير الخلائق، مخلوقاتن ہُنٛد تقدیر لیوٚکھ پروردگارن، قبل أن يخلق السماوات والأرض، آسمان بناونہٕ برونٛٹھ، زمین بناونہٕ، ب50,000 سنة، 50,000 ؤری۔ آسمان تہٕ زمین بناونہٕ برونٛٹھ مخلوقاتن ہُنٛد تقدیر لیوٚکھمُت رۄبن 50,000 ؤری۔ امہِ پتہٕ قال وعرشه على الماء، امہِ دۄہ اوس اللہ تعالیٰ سُنٛد عرش آبس پٮ۪ٹھ۔ علمی نقطہٕ تھٲیزیو یاد۔ کیٛاہ اوس اللہ تعالیٰ سُنٛد عرش؟ کتھ پٮ۪ٹھ اوس؟ از کتہِ چھُ رۄب سُنٛد عرش؟ ستن آسمانن پٮ۪ٹھ کنۍ، سدرۃ المنتہس برونٛٹھ، زمین پٮ۪ٹھ آسمانس تام، گۄڈٕنِکِس آسمانس تام، 500 ؤرین ہُنٛد مسافت کنٹینیوسلی۔ دوٚیمہِ آسمان پٮ۪ٹھ ترٛیٚیمِس آسمانس 500 ؤرین ہٕنٛز مسافت، یِتھے پٲٹھۍ ستن آسمانس، ستو آسمانن پٮ۪ٹھ سدرۃ المنتہس تام کۭژاہ؟ 500 ؤرین ہٕنٛز مسافت۔ 500 ؤرین ہٕنٛز مسافت سدرۃ المنتہا پٮ۪ٹھ کۄلہِ تام، یۄس کۄل چھِ تتہِ وسان، 500 ؤرین۔ کۄل کراس کرنہٕ پتہٕ بیٚیہِ 500 ؤرین ہٕنٛز مسافت اللہ تعالیٰ سٕنٛزِ کُرسی تام واتنس۔ اللہ اکبر۔ عرشس تام واتنس۔ گوٚبرۍ تھاوان یاد، گۄڈٕ کتہِ اوس عرش؟ آبس پٮ۪ٹھ۔ کٔژ نقطہٕ درٛاے؟ ترٛےٚ نقطہٕ۔ وارٕ کٔرۍزیو غور۔ امیُک مطلب گوٚو، لیوٚکھ اللہ تعالیٰ ہن تقدیر مخلوقاتن ہُنٛد۔ امیُک مطلب گوٚو، قلم تہِ اوس پٲدٕ کرنہٕ آمُت۔ کیٛاہ اوس آمُت کرنہٕ؟ قلم۔ دوٚیِم چیٖز، عرش تہِ اوس پٲدٕ کرنہٕ آمُت۔ ترٛیٚیِم چیٖز، آب تہِ اوس پٲدٕ کرنہٕ آمُت۔ اوے چھُ علماہن اتھ کتھِ اندر واریاہ بحث۔ گۄڈٕ چھُ آمُت عرش پٲدٕ کرنہٕ، گۄڈٕ چھُ آمُت آب پٲدٕ کرنہٕ، گۄڈٕ چھُ آمُت قلم پٲدٕ کرنہٕ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ دٔلیٖل۔ اکھ جماعت دپان آب آو پٲدٕ کرنہٕ، بیٛاکھ جماعت دپان عرش آو پٲدٕ کرنہٕ، بیٛاکھ جماعت دپان قلم آو پٲدٕ کرنہٕ۔ مگر ابتدٲئی مخلوقاتن اندر چھُ آب تہِ گۄڈٕنیتھ کوٚرمُت پٲدٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان سورہ انبیاء کہِ حوالہٕ آیت نمبر 30، وجعلنا من الماء كل شيء حي۔ یُس تہِ دُنیاہس منٛز جاندار، یُس تہِ دُنیاہس منٛز زُو زٲژ، یِم سارے زُو زٲژ چھِ مےٚ پٲدٕ کٔرمٕژ آبس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ آبس پٮ۪ٹھ۔ تمام جاندار چھُ ربن پٲدٕ کٔرمٕژ، تمام زُو زٲژ چھُ ربن پٲدٕ کٔرمٕتۍ۔ کتھ پٮ۪ٹھ؟ آبس پٮ۪ٹھ۔ اللہ اکبر۔ انسان سٕنٛز تخلیق تہِ چھِ کمہِ نِش؟ آبہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ گوٚبرۍ میٲنۍ تھاوان یاد، باقٕے یِم تہِ دُنیاہس اندر مخلوقات چھِ، زُو زٲژ چھِ، یِم سٲری چھِ پٲدٕ کرنہٕ آمٕتۍ کمہِ نِش؟ آبس نِش۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، رب فرماوان 20مِس پارس اندر، یتھ ناو چھُ عمن خلق۔ کیٛاہ چھُس ناو؟ عمن خلق۔ 19م پارٕ کیٛاہ گٔے؟ وقال الذين۔ 18م پارٕ کیٛاہ گٔے؟ قد أفلح۔ 21م پارٕ کیٛاہ گٔے؟ اتل ما أوحي۔ یہِ تہِ کرو یاد۔ 20م پارٕ عمن خلق، یُس اسہِ انسٹیٹیوٹ چھُ لرِ، اللہ تعالیٰ کٔرِنۍ یہِ قٲیِم کرن والٮ۪ن دیٖن و دُنیا آباد، سانٮ۪ن اسلافن ہٕنٛز قبر کٔرِن پرنور۔ یِم گوٚبرۍ، یِم کورِ اتہِ پرن، یِمن کرٕ بہٕ گُزٲرِش، اگر نٔیِس جمعہس اندر کانٛہہ بچی، کانٛہہ بچہِ اسہِ ترٛہوٕنی پارن ہُنٛد ناو بوزنایہِ، تٔمِس دِمو جمعہ بعد أسۍ اکھ عظیٖم انعام انشاءاللہ۔ کانٛہہ بچہِ کرِ یتھ ہفتس ترٛہوٕنی پارن ہُنٛد ناو یاد، الف لام میم، سيقول، تلك الرسل، لن تنال، والمحصنات، لا يحب الله، وإذا سمعوا، ترٛہوے پارٕ کرن یاد۔ اگر جمعہ پٔرِتھ کانٛہہ بچہِ یا بچی بوزنایہِ، تٔمِس دِمو جمعہ پٔرِتھ بوٚڑ انعام انشاءاللہ العزیز۔ بیٛاکھ بچہِ کرِ 114 سورہ مبارکن ہٕنٛدۍ اسماء مبارک ناو۔ یہِ چھِ سٲنۍ وراثت۔ انسٹیٹیوٹ چھِ امے خٲطرٕ، جماعت چھِ امے خٲطرٕ، اور أسۍ چھِ امے خٲطرٕ ہٮ۪س دِنہٕ وٲلۍ۔ 20مِس پارس منٛز رب فرماوان، أمن جعل الأرض قرارا۔ زٕ آیہِ پٔرۍزیو، گۄڈٕنِچ آیہِ تہٕ دوٚیِم آیہِ۔ 20م پارٕ ییٚلہِ شروٗع چھُ گژھان، أمن خلق السماوات والأرض، دۄشوے آیہِ بوزناو، تُہۍ تھٲیزیو یاد۔ رب فرمان، أمن خلق السماوات والأرض، کُس چھُ مےٚ بغٲر ییٚمۍ آسمان چھُ پٲدٕ کوٚرمُت، زٔمیٖن چھُ پٲدٕ کوٚرمُت؟ وأنزل لكم من السماء ماء، کُس چھُ مےٚ بغٲر یُس آسمان پٮ۪ٹھ چھُ آب نٲزِل کران؟ فأنبتنا به حدائق ذات بهجة، امہِ پتہٕ چھُ کھالان تُہنٛدِ خٲطرٕ۔ حدائق گوٚو حدیقتُک جمع، حدیقہ گوٚو باغ، حدائق گٔے واریاہ باغ۔ رب فرماوان، آب کُس نٲزِل کران، پتہٕ کُس کھالان تُہنٛدِ خٲطرٕ یِم باغ، ذات بهجة، یِم پُر رونق باغ، یِم خۄش ذائقہ باغ، یِم خۄش منظر باغ۔ رب فرماوان، ما لكم أن تنبتوا شجرها۔ ہتا ژوٗنٛٹھۍ والن والیا، دٔچھِنۍ پٲرۍ کہِ مسلمانہ، کھووُرۍ پٲرۍ کہِ مسلمانہ، سوپور کہِ مسلمانہ، شُپین کہِ مسلمانہ، پُلوامہِ کہِ مسلمانہ، اسلام آباد کہِ مسلمانہ۔ رب چھِ فرماوان، یُس یہِ آب مےٚ کوٚرُے نٲزِل آسمان پٮ۪ٹھ، امے سۭتۍ کھولُے مےٚ چون باغ۔ ڈاے گٔیی تیٚلہِ کامیاب، پوٹاش گٔیی تیٚلہِ کامیاب، کٹٲے گٔیی تیٚلہِ کامیاب، گُڑٲے گٔیی تیٚلہِ کامیاب، سیریکلچر تہٕ ایگریکلچرٕچ ڈائریکشن گٔیی تیٚلہِ کامیاب، ییٚلہِ بٲرِش کٔرٕے نٲزِل، آب کوٚرُے نٲزِل آسمان پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ ادٕ درٛاوٕے أکِس کُلِس 30 پیٹہِ، 40 پیٹہِ، 50 پیٹہِ، کٔرنیو زیادٕ زیادٕ برکت، مگر عُشُر دِنُک تہِ دیٖنیو توفیق پروردگار۔ مہ ؤنِو پگاہ أسۍ کھٔتۍ تہِ پانے، ؤتھۍ تہِ پانے، تی ؤنِوا؟ أسۍ کھٔتۍ تہِ پانے، ؤتھۍ تہِ پانے۔ 20 پیٹٮ۪ن تھٲیزیو پیٖٹ تیار۔ رب سُنٛد حق کٔرِہُس الگ، برکت کٔرِو ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، ما لكم أن تنبتوا شجرها۔ اگر نہٕ مےٚ کریاوٕے آب نٲزِل، سیریکلچر تہٕ ہارٹیکلچر تہٕ گُڑٲے تہٕ پٹاش، یِم چیٖز ٲسۍ نہٕ چون کُل کھالن وٲلۍ۔ کُل کٔمۍ کھولُے؟ ذاتِ پاکِ حضرت اللہ۔ أإله مع الله۔ کیٛاہ مےٚ بغٲر چھا بیٚیہِ کانٛہہ معبوٗدا؟ ژٕ چھُکھا دپان میٚژ أنۍ مےٚ فلٲنۍ جایہِ، تَمے سۭتۍ گٔے باغس برکت؟ نہ چھِ میٚژِ سۭتۍ برکت، نہ چھِ سیٚکہِ سۭتۍ برکت۔ ژٕ ما چھُکھ تھاوان ژوٗنٛٹھۍ کُلِس شاید تٲویٖز گٔنٛڈِتھ؟ ژوٗنٛٹھۍ کُلِس ما چھُکھ تٲویٖز تھاوان گٔنٛڈِتھ، اَمے سۭتۍ بچن ژوٗنٛٹھۍ کُل؟ رب فرمان، أإله مع الله۔ مےٚ بغٲر چھا بیٚیہِ کانٛہہ معبوٗدا یُس بارش برساوان، یُس باغ عطا کران، یُس کُلۍ کھالان؟ بل هم قوم يعدلون۔ یِم حض چھِ یِم ژوٗنٛٹھۍ حٲصِل کران۔ پنجاب نِش بچٲے مےٚ یِم مٔزوٗرۍ کرنہِ گژھنس۔ یِم ٲسۍ 6 رٮ۪تن گژھان کٔشیٖرِ ہِنٛدۍ کوٚت مٔزوٗرۍ؟ پنجاب۔ ژوٗنٛٹھۍ صنعت دِژ مےٚ۔ آز چھُ سورُے پنجاب یِوان یور، سورُے بِہار یِوان یور، بنگال یِوان یور۔ چھُنہ یِوان مٔزوٗرۍ کرنہِ؟ أسۍ کوٚت ٲسۍ گژھان؟ أسۍ ٲسۍ پنجاب گژھان۔ وۄنۍ دِژایہِ مےٚ یِمن یِم ژوٗنٛٹھۍ امہِ موٗجوٗب کہِ یِم تُلکھ بہٕ تھوٚد، غُربت کاسکھ ژٔلرٲونو تۄہہِ تہِ تہٕ مےٚ تہِ غُربت۔ پروردگار کٔرنو عیال بارن پننے ڈیرٕ سیر، تاجر پیشن، مُلٲزِم پیشن، نانگارن، زمیٖندارن کٔرِن پننے ڈیرٕ سیر۔ ذاتِ پاکِ حضرت اللہ جل شانہ۔ بل هم قوم يعدلون۔ ژوٗنٛٹھۍ لبنہٕ پتہٕ چھِ یہِ قوم اصل وتہِ نِش ہٹن وول۔ ژوٗنٛٹھۍ سوٗزمکھ، یِم بنے شرٲبۍ، زٲرۍ، بد اخلاق، بدکار۔ یِمو لٲگۍ کٔڑۍ لڑکو، یِمو لٲگۍ دوٗر لڑکو، یِم بنے ویسٹرن کلچرٕکۍ فدٲے، یِم بنے یورپن کلچرٕکۍ فدٲے۔ یِمن گوٚو مشربٕے۔ اما یِم چھِ نعمت ربن دِژمٕژ، امیُک بنو شُکر گُزار۔ بل هم قوم يعدلون۔ یہِ قوم چھُے اصل وتہِ نِش ہٹن وول، ڈلن وول، ژلن وول۔ رب دپان، ہے بہٕ دِمہو بیٚیہِ واپس یہِ نعمت، مگر تُہۍ یِیِو بیٚیہِ ٹریکس پٮ۪ٹھ، تُہۍ یِیِو بیٚیہِ فرما بردٲری کُن۔ ییٖژاہ دولت دِیِو رب، تیوٗتاہ بٔنِو تٔمۍ سٕنٛدِ وتہِ منٛز خرچاون وٲلۍ۔ فیشنس پتہٕ مہٕ گٔژھِو، رسمس پتہٕ مہٕ گٔژھِو، رٮ۪واجس پتہٕ مہٕ گٔژھِو کینٛہہ۔ دوٚیِم، أمن جعل الأرض قرارا۔ یتھ زٔمیٖنس پٮ۪ٹھے چھُکھ ژٕ لسان تہٕ بسان، یہِ زٔمیٖن کٔمۍ بنوو یہِ پُرسکوٗن؟ یہِ زٔمیٖن چھِ آفتابس أنٛدۍ أنٛدۍ نژان، چھَنا نژان؟ یہِ زٔمیٖن چھِ 66,600 میٖل پٔر آور پنُن سفر جٲری تھٲوِتھ۔ أکِس گھنٹس اندر 66,600 میٖل ژٹان یہِ زٔمیٖن۔ کتھ أنٛدۍ أنٛدۍ؟ آفتابس أنٛدۍ أنٛدۍ۔ ییٚتہِ چھِ 60 پکان گٲڑۍ، ہینڈل چھِ گژھان اورٕ یورٕ، گاڑِ چھُ گژھان الہٕ ڈلہٕ۔ یتھ زٔمیٖنس یُس رفتار چھُ 66,600 میٖل پٔر آور، نٹھا چھو۔ مگر ژےٚ چھُے باسان یہِ زٔمیٖن چھِ نژان؟ أمن جعل الأرض قرارا۔ یتھ زٔمیٖنس کٔمۍ دِژ سٹیبلٹی؟ یتھ زٔمیٖنس کٔمۍ دِژ یہِ روزنہٕ خٲطرٕ، چانہِ تہٕ میانہِ خٲطرٕ قرار؟ رب فرمان، وجعل خلالها أنهارا۔ ژٕ چھُکھا دپان یہِ آب چھُ سٹور تھوٚومُت ربن صرف ناگن ہٕنٛدِس صوٗرتس منٛز، نالٮ۪ن ہٕنٛدِس صوٗرتس منٛز، نہرن ہٕنٛدِس صوٗرتس منٛز؟ رب دپان، مےٚ چھِ أنٛدرٕ تہِ تھوٚومُت زٔمیٖنس أنٛدرٕ نہرٕ، تِم یِنہٕ نہٕ ژےٚ اَتھِ۔ ژٕ ییٚلہِ واٹر پمپ چھُکھ کھنان، کۭژاہ فُٹ چھُکھ کھنان؟ 600 فُٹ تل، 400 فُٹ تل، 300 فُٹ تل، بۄنہٕ کنہِ نیران صاف و شفاف۔ رب دپان، اکھ چھُ پٮ۪ٹھ کنہِ تھاوان آب سٹور چانہِ خٲطرٕ، بیٚیہِ کتہِ چھُس تھاوان؟ زٔمیٖنس تل چانہِ خٲطرٕ آب سٹور۔ وجعل لها رواسي۔ یتھ زٔمیٖنس چھِ تھٲمژٕ ایز پِنز۔ یِتھ پٲٹھۍ کاربنس منٛز چھُکھ تھاوان پنُن یہِ شیٖٹ، پتہٕ چھِ تھاوان ہیٚرِ تہِ پِن، بۄنہٕ تہِ پِن۔ یہِ شیٖٹ گوٚژھ نہٕ اورٕ یورٕ ڈلُن کینٛہہ۔ رب دپان، یتھ چھِ مےٚ تھامژٕ پِنہٕ لٲگِتھ زٔمیٖنس۔ یہِ چھِ نژان، مگر خطرناک میکھٕ چھِ مےٚ تھامژٕ۔ تِم میکھٕ کم چھِ؟ پہاڑ۔ یِم پہاڑ چھِنہٕ دِوان زٔمیٖنس ہلنہٕ تہٕ ڈلنہٕ۔ یہِ نظام کٔمۍ کوٚرمُت قٲیِم؟ ذاتِ پاکِ حضرت اللہ۔ وجعل لها رواسي وجعل بين البحرين حاجزا۔ آبٕچ نعمت۔ مےٚ چھِ تھٲومٕتۍ زٕ سمندر، یِمن دۄن درمیان چھُ مےٚ تھوٚومُت پردٕ۔ یِمن دۄن درمیان چھُ مےٚ تھوٚومُت پردٕ۔ پردٕ کیٛاہ چھُم تھوٚومُت؟ وَهُوَ الَّذِي مَرَجَ الْبَحْرَيْنِ۔ تٔمۍ سٕنٛزٕے ذاتِ مُبارک سۄ، ییٚمۍ چانہِ خٲطرٕ کوٚر دۄیہِ قٕسمُک آب مُہیا زٔمیٖنَس منٛز، دۄیہِ قٕسمٕکۍ سمندر۔ بحر چھِ وَنان عربی پٲٹھۍ ییٚتہِ آبُک وسیع ذخیرٕ آسہِ، تَتھ چھِ وَنان بحر۔ کیٛاہ چھِس وَنان؟ بحر، سمندر، ییٚتہِ آبُک وسیع ذخیرٕ آسہِ۔ رۄب دَپان، دۄیہِ قٕسمُک آب تھوٚو مےٚ زٔمیٖنَس پٮ۪ٹھ۔ اکھ، هذا عذب فرات، هذا عذب فرات۔ اکھ آب چھُ صاف تہٕ میوٗٹھ، سُہ چھُکھ چٮ۪وان تہٕ تریش چھے ہۄمن۔ اللہ تعالیٰ چھُے دِوان تراوٹ، بیٚیہِ چھُکھ طاقتور بنان۔ وهذا ملح أجاج، بیٛاکھ آب چھُے تھوٚومُت اللہ تعالیٰ ہن ٹیوٚٹھ، بیٚیہِ چھَن تھٲومٕژ تس کثرت سان کمِچ؟ نُنٕچ آمیزش، ملاوٹ، آمیزش، ملاوٹ۔ امہِ موٗجوٗب کہِ بے شمار مخلوقات چھِ مران اتھ سمندرس منٛز۔ اگر نہٕ نوٗن آسہِ ہے تھوٚومُت رۄبن، پولوشن پھٔہلہِ ہے، ایئر پولوشن، یِم چھِ سڑان امہِ نوٗنہٕ سۭتۍ۔ چٲنۍ زٔمیٖن چھِ بچان کمہِ نِش؟ ایئر پولوشنہٕ نِش۔ ہوا چھُے کران صاف و شفاف عطا ذاتِ پاکِ حضرت اللہ۔ رۄب فرماوان، وَجَعَلَ بَيْنَهُمَا بَرْزَخًا۔ اتھ آبس چھُ منٛدس تھوٚومُت اللہ تعالیٰ ہن پردٕ، برزخ، پردٕ۔ ژٕ چھُکھ نایہِ منٛز آسان سفر کران، أکِس جایہِ چھُکھ واتان، اتہِ چھُ آسان نُنہٕ دار آب، بیٚیِس جایہِ چھُکھ واتان، اتہِ چھُ آسان میوٗٹھ آب۔ رۄب دپان، أکسٕے آبس زٕ رنگ دِنہٕ وول، زٕ مزٕ دِنہٕ وول۔ یہِ کُس گوٚو؟ وَجَعَلَ بَيْنَهُمَا بَرْزَخًا وَحِجْرًا مَهْجُورًا۔ بیٚیہِ تھوٚوُن منٛدس اکھ مضبوٗط دیوار۔ ہورُک آب چھُنہٕ یور تران، یورُک آب چھُنہٕ ہور تران۔ ژےٚ چھُے میوٗٹھ تہِ ضروٗرت، ژےٚ چھُے نمکیٖن تہِ ضروٗرت۔ سورہ رحمانس منٛز کیٛاہ ووٚنُے؟ مَرَجَ الْبَحْرَيْنِ يَلْتَقِيَانِ بَيْنَهُمَا بَرْزَخٌ لَا يَبْغِيَانِ فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ سٔنِو، رۄب فرمان، مَرَجَ الْبَحْرَيْنِ يَلْتَقِيَانِ۔ اللہ تعالیٰ ہن تھوو دۄن سمندرن پانہٕ ؤنۍ ملاوٹ۔ یِم چھِ پانہٕ ؤنۍ کنیکٹڈ، یِم چھِ پانہٕ ؤنۍ رلان، مگر بینہما برزخ، یِمن دۄن درمیان تھوو رۄبن پردٕ۔ لا یبغیان، یِم چھِنہٕ امہِ حدٕ نٮ۪بر نیران۔ أکِس آبس دوٚپ رۄبن، یوٚت تام پکہِ زِ اوٚتُے تام پکن۔ بیٚیِس آبس دوٚپُن، یوٚت تام پکہِ زِ اوٚتُے تام پکن۔ یتھ آبس دوٚپُن، ژٕ دِزِ رنگ الگ ہٲیِتھ، رنگ ہووُن الگ۔ یتھ آبس دوٚپُن، ژٕ دِزِ میچھر الگ ہٲیِتھ، میچھر تھووُس الگ۔ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ رۄب چھُے فرماوان، یہِ چھُسی بٕے ژےٚ گوٚمُت عطا کران۔ اگر نہٕ امہِ پتہٕ تہِ تری فکرِ رۄبِ کائنات سٕنٛز ذاتِ اقدس، تیٚلہِ چھُکھ ژٕ نافرمانن اندر۔ وۄنۍ ییٚلہِ یہِ آب کوٚرُے ژےٚ رۄبن عطا، وۄنۍ چھِ امہِ آبٕکۍ تہِ کینٛہہ حقوٗق۔ امہِ آبٕکۍ کیٛاہ چھِ کینٛہہ حقوٗق؟ یہِ کٔرٕے رۄبن نعمت عطا۔ گۄڈٕنیُک حق کوٚرُے آبُک بیان حدیث مبارکٕچ روشنی اندر۔ جناب محمد رسول اللہ فرمانے، یُس چیٖز یوٗتاہ زیادٕ ضروٗرت انسٲنیتس، سُہ تھوو تیوٗتاہ آسان صوٗرتس منٛز مہیا رۄبن۔ آبہٕ برونٛہہ چھُ ضروٗرت گۄڈٕنیتھ ہوا۔ ہواہس تھووا کینٛہہ اللہ تعالیٰ ہن ٹیکس؟ تھوونہِ سا؟ کینٛہہ تھوونہِ سا؟ دوٚپُن، ہوا گوٚو مُفتٕے۔ ہوا گوٚو۔ آب تھوو پروردگارن چانہِ تہٕ میانہِ خٲطرٕ مہیا۔ آبس تھوو نا کینٛہہ فیٖس؟ اَکھ گوٚو PHE وٲلۍ چھِ فیٖس ہٮ۪وان، سُہ چھُ دوٚیِم سوال۔ PHE department وٲلۍ چھِ فیٖس ہٮ۪وان، مگر ژےٚ تہٕ مےٚ آو وننہٕ ترٛٮ۪ن چیٖزن چھَنہٕ رُکاوٹ۔ اگر ژےٚ نِش آسہِ ترٛٮ۪ن چیٖزن منٛز گۄڈٕنیُک حق، محمد رسول اللہ صلی اللہ علیہ وسلم۔ المسلمون شرکاء فی ثلاث، پرٛٮ۪تھ کانٛہہ مُسلمان ترٛٮ۪ن چیٖزن منٛز برابر شریٖک۔ فی الماء، آبس منٛز، والکلأ، گاسس منٛز، والنار، نار حٲصِل کرنس منٛز۔ یاد تھٲیزیو، آب اگر ژےٚ نِش چھُ، یہِ رُکاوُن چھُ سخت گۄناہ۔ اگر آب ژےٚ نِش چھُ، کانٛہہ ژھانٛڈی ژےٚ آب، ژٕ ٲسۍ زِ تٔمِس آب مہیا کران، مگر فیٖس ٲسۍ زٮ۪س نہٕ رٹان۔ آبس منٛز چھِ برابر سٲری شریٖک۔ آب ہیٚکہِ نہٕ رُکٲیِتھ کانٛہہ کٲنٛسہِ۔ اکھ گوٚو زٔمیٖنس ترٛاوو آب، بیٛاکھ گوٚو چٮ۪نہٕ خٲطرٕ یُس آب آسہِ، چانہِ آنٛگنہٕ منٛز ٲسۍتن پایِپ پکناوٕنۍ، چانہِ آنگنہٕ منٛز ٲسۍتن، آنگنہٕ نیٚبرۍ کِنۍ ٲسۍتن کۄل، یہِ ہیٚککھ نہٕ بنٛد کٔرِتھ کینٛہہ۔ ناگ چھُ چٲنِس گرس نیٚبرٕ کنہِ، یہِ ونکھ نہٕ میٲنۍ ملکیت۔ 300 گرٕ چھِ اتھ ناگس پٮ۪ٹھ، یہِ چھُ 300 گرن ہُنٛد برابر ناگ۔ یہِ چھُنہٕ تٔمۍ سُنٛد ناگ کینٛہہ، ییٚمہِ سٕنٛدِ زٔمیٖنہِ منٛز یہِ کھوٚر ذاتِ پاکہِ حضرت اللہ۔ کُنہِ جایہِ چھِ گاسہٕ مٲدان حض، اتھ منٛز چھُ گاسہٕ کھوٚتمُت، ژٕ ہیٚککھ نا رُکٲیِتھ کٲنٛسہِ ہُنٛد چاروٲے؟ کِہیٖنۍ ہیٚکہِ نہٕ رُکٲیِتھ۔ یہِ چاروٲے ہیٚکہِ یہِ گاسہٕ کھٮ۪تھ۔ یہِ چھُ مٲدان رۄبن کوٚرمُت زٔمیٖنس عطا، اتہِ چھُنس گاسہٕ کھولمُت، ژےٚ چھُے نہٕ طاقت کینٛہہ، ژٕ ہیٚککھ گاسہٕ کٲنٛسہِ رُکٲیِتھ۔ ترٛیٚیِم گوٚو، نارٕ تٮ۪نٛگُل چھُ کٲنٛسہِ ضروٗرت، وُشنیر چھُ کٲنٛسہِ ضروٗرت، أمِس تہِ ہیٚککھ نہٕ یہِ نار رُکٲیِتھ کینٛہہ۔ ترٛیٚیِم چیٖز، گوٚبرۍ میٲنۍ تھاوان یاد، امے حدیث مبارکہٕ کہِ حوالہٕ، ابن ماجہ کہِ حوالہٕ، ثلاث لا يمنعن، ترٛٮ۪ن چیٖزن ہیٚککھ نہٕ منع کٔرِتھ کینٛہہ، مُسلمان مٲنۍتن، غٲر مُسلم مٲنۍتن، یہوٗدۍ مٲنۍتن، نصارا مٲنۍتن۔ الماء، سۄ گٔے ترٛیش، والکلأ، گاسہٕ، ترٛیٚیِم چیٖز، والنار، بیٚیہِ کیٛاہ؟ نارٕ تٮ۪نٛگُل۔ گۄڈٕنیُک حق، آب ہیٚکہِ نہٕ کٲنٛسہِ رُکٲیِتھ کانٛہہ۔ نمبر 1۔ نمبر 2، امِچ حفاظت کرٕنۍ۔ حفاظت کِتھ پٲٹھۍ کرٕنۍ؟ گوٚبرۍ تھٲیزیو یاد۔ لا يبولن أحدكم في الماء الدائم۔ کانٛہہ تہِ ہیٚکہِ نہٕ آبس منٛز بول براز کٔرِتھ، پِشاب کٔرِتھ، یُس آب کُنہِ جایہِ ٹھٔہرِتھ آسہِ، اتھ آبس منٛز ہیٚککھ نہٕ پِشاب کٔرِتھ۔ کیازِ؟ الذي لا يجري۔ یہِ آب چھُ ٹھٔہرِتھ، یہِ چھُنہٕ پکوُن آب کینٛہہ، ژٕ ہیٚککھ نہٕ اتہِ پِشاب کٔرِتھ کینٛہہ۔ کیازِ کرکھ؟ ثم يغتسل فيه۔ اگر کوٚرُتھ، امہِ پتہٕ زن پیوٚوُے أتھۍ آبس منٛز غسل کرُن، وضو کرُن، ژےٚ کوٚرُتھ یہِ گنٛدٕ پننہِ پِشاب کرنہٕ سۭتۍ، لہذا چھُے منع کران اتھ حرکتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حفاظت کٔرزِ اتھ۔ بیٚیہِ کیٛاہ کرکھ کٲم؟ بیٛاکھ حق چھُے امیُک، یہِ آب کٔرزِ نہٕ گنٛدٕ کینٛہہ، امہِ سۭتۍ چھے بٮ۪مارِ وۄتھان۔ Hepatitis A، hepatitis B، hepatitis C، water disease۔ یہِ کمہِ سۭتۍ چھِ گژھان؟ ییٚلہِ ژٕ آب چھُکھ گنٛدٕ کران، دہلس چھُکھ لاگان پننِس مکانس، مگر ڈرینیج چھُکھ تراوان کۄلہِ کُن۔ کتھ کُن؟ کۄلہِ کُن۔ دریائے جہلمُک آب ٲسۍ پیاران تہٕ چٮ۪وان، از ہیٚکوا چٮ۪تھ؟ گنٛدٕ کٔمۍ کوٚر؟ مسجد لاگان 30 لچھ رۄپیہِ، مگر ڈرینیج تراوان کتھ کُن؟ آبس کُن، کۄلہِ کُن۔ بوٚڑ گۄناہ، بوٚڑ گۄناہ۔ اور حالات چھِ یِتھۍ۔ ساؤتھ افریقہُک شہر، مشہوٗر شہر کیپ ٹاؤن، تتہِ گوٚو آب خۄشک۔ BBC یُک رپورٹ آو، یہِ رُکہِ نہٕ کیپ ٹاؤنس منٛزٕے یوت۔ تتہِ گوٚو شہر ویران ساؤتھ افریقہُک۔ کیپ ٹاؤن شہرٕچ بلڈنگ روز صرف وٕچھان، کیازِ آبٕے نیوٗ اتھ شہرس ذاتِ پاکہِ حضرت اللہ۔ اگر آب گنٛدٕ کرو، BBC یُک رپورٹ چھُ، ہندوستانس تہِ چھُ مستقبلس اندر ساروی کھۄتہٕ بوٚڑ مسلہٕ، ساروی کھۄتہٕ بوٚڑ مسلہٕ، برننگ ایشو یُس تھرو آؤٹ ورلڈ آز۔ BBC یُک رپورٹ چھُ، تھرڈ ورلڈ وار گژھِ آبس پٮ۪ٹھ۔ Third world war. وُنیُک تام گٔے زٕ عالمی جنگ، ترٛیٚیِم عالمی جنگ گژھِ کتھ پٮ۪ٹھ؟ آبس پٮ۪ٹھ۔ اکھ گٔے واٹر لیول کم، بیٚیہِ چھِ 7 ارب لُکو منٛز 2 ارب لُکھ روزِ زٔمیٖنس پٮ۪ٹھ تِم، یِمن نہٕ چٮ۪نہٕ خٲطرٕ چھُ صاف آبٕے اویلیبل۔ 7 اربو منٛز چھِ 2022 منٛز وٲتمٕتۍ 2 ارب لُکھ تھرو آؤٹ ورلڈ تِم، یِمن نہٕ چٮ۪نہٕ خٲطرٕ چھُ صاف آبٕے۔ یہِ کٔمۍ کوٚر گنٛدٕ؟ یہِ کٔمۍ کوٚر گنٛدٕ؟ ژےٚ تہٕ مےٚ۔ فرمووُکھ، آب تھٲیِو صاف۔ اگر نہٕ تھٲیِو، قل أرأيتم إن أصبح ماؤكم غورا فمن يأتيكم بماء معين۔ سورہ ملکٕچ ٲخری آیت پٔرۍزیو، نچوڑ۔ کیٛاہ؟ اے مسلمانو، تۄہہِ چھُنا وٕچھُن تگان؟ اگر یہِ اللہ تعالیٰ آب نیٖوٕ واپس، 400 فُٹ کھٔنۍتو سۄن کِہُر، 600 فُٹ کھٔنۍتو۔ رۄب دپان، ییٚلہِ نہٕ تُہۍ آبس قدر کٔرِو، مےٚ چھُ تگان، بہٕ چھُس یہِ آب نِوان واپس۔ بہٕ کرٕ امِچ لیول ڈاؤن، تُہۍ کھٔنِو 600 فُٹ کِہُر، مگر آب سوزِوٕ نہٕ پروردگار کینٛہہ۔ رۄب فرمان، فمن یأتیکم بماء معین۔ پتہٕ کُس چھُے یُس یہِ آب ہیٚکہِ ژےٚ جٲری تھٲیِتھ کۄلن منٛز، ندین نالٮ۪ن منٛز، کیہرٮ۪ن ہٕنٛدِس صوٗرتس اندر؟ آبس کٔرِو حفاظت۔ ٲخری نۄقطہٕ، آبس مہٕ کٔرِو اسراف، آبس مہٕ کٔرِو۔ اگر وضو کۭتہِ آبہٕ سۭتۍ چھُ کرُن؟ وضو چھُ کرُن اکھ مُد آبہٕ سۭتۍ۔ اکھ مُد آب کوٗتاہ گوٚو؟ اوٚڑ لیٖٹر کھۄتہٕ علاوٕ۔ ٹچِنگ 1 لیٖٹر۔ زیادٕ کھۄتہٕ زیادٕ گژھِ وضوہس اندر گژھُن 2 لیٖٹر آب خرٕچ۔ بس، اکھ مُد۔ اڑِ لیٖٹر کھۄتہٕ علاوٕے پہم۔ 2 لیٖٹر، زیادٕ کھۄتہٕ زیادٕ 1 لیٖٹر۔ اور غسلس اندر یُس آب چھُ خرچاوُن، سُہ چھُ اکھ صاع۔ اکھ صاع گوٚو 4 مُد۔ 4 مُد گٔے قریباً، قریباً کٔرِہُس تُہۍ 4 ضربِ 2 لیٖٹر۔ یوٗتاہ آب چھُ خرچاوُن غسلس اندر مسلمانس۔ فرمووُکھ، ییٚمۍ ترٛیٚیہِ لٹہِ کھۄتہٕ علاوٕ وضوہس اندر پنٕنۍ اعضا چھٔلۍ، اکہِ لٹہِ تہِ ہٮ۪کو چھٔلِتھ، دۄیہِ لٹہِ تہِ ہٮ۪کو چھٔلِتھ، ترٛیٚیہِ لٹہِ تہِ ہٮ۪کو چھٔلِتھ۔ أڑۍ انسان چھِ دپان، اسہِ چھُنہٕ وارے یِوان، أسۍ چھِ ستہِ ستہِ لٹہِ چھلان۔ کٔژِ کٔژِ لٹہِ؟ ستہِ ستہِ لٹہِ، ٲٹھِ ٲٹھِ لٹہِ۔ ترٛےٚ لفظ، فقد عصیٰ، اکھ کٔر تٔمۍ نافرمٲنی، بیٚیہِ کیٛاہ کٔرٕن کٲم؟ بیٛاکھ لفظ تہِ بوٗزِو، وتعدیٰ، بیٚیہِ کٔرٕن زیادتی، وظلم، بیٚیہِ کوٚرُن ظُلم۔ لفظ تھٲیِو یاد، ییٚمہِ وضوٗہٕکۍ اعضا ترٛیٚیہِ لٹہِ کھۄتہٕ علاوٕ چھٔلۍ، ترٛےٚ لفظ فرمٲے حدیثس منٛز، فقد عصیٰ وتعدیٰ وظلم، اکھ کٔرٕن نافرمٲنی، بیٚیہِ ڈوٚل حد، بیٚیہِ کوٚرُن ظُلم۔ عربیس اندر چھِ ونان، الماء هو الحیاة فحافظ علی حیاتہ۔ یہِ تھٲیِو عربی یاد، الماء هو الحیاة، آبٕے چھِ زندگی۔ پننہِ زندگی کٔرِو حفاظت۔ اگر نہٕ حفاظت کٔرِو پننہِ زندگی، تیٚلہِ گژھِ زندگی اجیرن، تیٚلہِ گژھِ زندگی کمپلکیٹڈ، تیٚلہِ گژھن مشکلات۔ آب تھٲیِو صاف، یِم گندٕ نالہِ مہٕ ترٲیِو یِمن کۄلٮ۪ن کُن کینٛہہ، یِمن نہرن کُن کینٛہہ، یِمن دٔریاون کُن کینٛہہ۔ امہِ خٲطرٕ کھٔنِو باضٲبطہٕ طور آنگنس اندر، ییٚتہِ یہِ ڈمپ کٔرِو، گندگی مہٕ پھٔہلٲیِو کینٛہہ۔ اسلام چھُ اتھ سخت منع کران۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔